السلام علیکم ورحمۃ اللہ۔ تو بیٹا، انشاءاللہ اب ہم انقطاعی وحی کے بعد اب ٹھیک ٹھاک وقت ہم نے بھی لیا اس، اور پہلی وحی کو ہم ایک مرتبہ پھر اس کا اعادہ کرتے ہوئے کہ اس میں رسول اللہ صلی اللہ علیہ وسلم کو جو منصبہ دیا گیا، یہِ اوس نہٕ کانٛہہ نارمل چیٖز کینٛہہ، کیٛازِ کایناتس اوس سُہ اکھ، یتھ أسۍ ونو کہِ ٲخری پیغام سوزُن، یُس زن قیامتس تام وۄنۍ روزِ۔ مطلب، دِس is not, یتھ أسۍ وٕچھو کہِ ایک نارمل پریکٹس یہ نہیں تھی جو کہ انبیاء کرام کے ساتھ ہوا کرتی تھی، یُس زن انبیاء کرام باقٕے پتھ کُن آمٕتۍ ٲسۍ یا یِوان ٲسۍ۔ ایک لمبی چین تھی، زیوٗٹھ اکھ اوس انبیاہن ہُنٛد سلسلہٕ اکھ، اور تمام انبیاء کرامو پتہٕ آیہِ آقائے نامدار صلی اللہ علیہ وسلم۔ تو لہذا یہ ایک بڑا ایونٹ تھا تاریخ کا، تاریخی اعتبار سے۔ اور یتھ أسۍ ونان چھِ کہِ ڈِوایِن اِنٹروینشن، اللہ تعالیٰ سٕنٛدِ طرفہٕ یتھ کایناتس اندر ڈایریکٹ دخل اندازی۔ اکھ گوٚو اللہ تعالیٰ چھُ سورُے کنٹرول کران، بیٛاکھ گوٚو ڈایریکٹ اکھ نفر چُنُن، پتہٕ أمِس سۭتۍ رٲبطہٕ کینٛژس کالس کرُن۔ یہِ چھُنہٕ نارمل قصہ کینٛہہ۔ یہِ چھُ بالکل اکھ، یُس ہٹ کے ہے ایک ایونٹ ہوتا ہے۔ نبی سُنٛد ٹایم چھُ بالکل ڈِفرنٹ آسان۔ اور یہی وجہ ہے کہ ہم نے اس کو اس پس منظر میں دیکھا کہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ انقطاعی وحی سپدیو اور امہِ پتہٕ نیوٗ اکھ زیٖٹھ لانگ بریک، یتھ أسۍ ونو، واریاہ بٔڑ بریک آیہِ اتھ مٔنٛزۍ کِنٮ۪تھ۔ اور اتھ منٛز کیٛاہ ٲس حکمت اور امہِ سۭتۍ کیٛاہ سپدیو رسول اللہ صلی اللہ علیہ وسلم؟ یعنی تِمن گٔے اکھ سۄ نفسیٲتی تیٲری اکھ گٔے تِمن کہ مجھے ایک کام سونپا جا رہا ہے اور امہِ خٲطرٕ کیٛاہ کیٛاہ مسٲیل گژھن، تِم کٔرۍ اَسہِ سٲری وارٕ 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 کٔرۍ اَسہِ یہِ ہسا تِم ہُہ۔ اور امہِ پتہٕ یۄس وحی سپدے، عام حالاتن منٛز اَسہِ کوٚر سورہ علق کوٚر اَسہِ سٹارٹ اور اَسہِ پٔرۍ اَتھ پانٛژھ آیتہٕ۔ کٔژ پٔرۍ اَسہِ؟ پانٛژھ آیتہٕ۔ تو اب ہم کیا کریں گے؟ أسۍ پروا سورہ علق، پتہٕ پروا أسۍ وۄنۍ یہِ ہسا یہِ سورہ علق سورُے، امہِ کیو پانٛژو آیتو پتہٕ لاگوا أسۍ سورہ علق پرُن؟ نہ۔ ہم کوشش کریں گے جتنا بھی نزولی ترتیب، ییٖژاہ تہِ نزولی ترتیب اعتبار اَسہِ قرآن وٕنکیٚس موجود چھُ یتھ متعلق، یہِ چھُ کہِ کۄس ہن گٔے گۄڈٕ، تمہِ پتہٕ کۄس ہن گٔے۔ تو جہاں تک ہم سے ہو سکے گا، أسۍ کرو کوٗشِش یِہوٚے کہِ نزولی اعتبار کرو۔ اور تمہِ سۭتۍ کیٛاہ گژھِ اَسہِ؟ تمہِ سۭتۍ گژھِ یہِ اَسہِ اکھ مسلہٕ حل کہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز یۄس زن زندگی چھِ، یتھ أسۍ ونو سیٖرہُک آسپیکٹ یُس اتھ چھُ، سُہ پکہِ اِن الاینمنٹ، یعنی اکھ الاینمنٹ روزِ۔ کیٛازِ اصلاً چھِ یِم دۄنوَے چیٖز لٲزمِ ملزوم۔ یعنی ییٚلہِ أسۍ ونان چھِ کتاب اللہ و سنتی، اصوٗلی طور پر چھُ یہِ، مطلب، یہِ ہیٚکہِ کینٛژن لُکن ہٕنٛدِ خٲطرٕ ہیٚکہِ بڑٕ، یہِ ہسا یہِ، ڈِفرنٹ کتھ تہِ ٲسِتھ، مُختٔلِف چیٖز تہِ ٲسِتھ یا مُختٔلِف سونٛچ تہِ ٲسِتھ، مگر اگرے اتھ اکھ انسان بڑٕ غور سان سنہِ، یہِ چھُ اصلاً اکُے چیٖز۔ اصلاً چھُ اکُے چیٖز یہِ۔ کتاب اللہ و سنتی چھِنہٕ زٕ چیٖز کینٛہہ۔ یہِ چھُ اکُے چیٖز۔ یہِ چھُ کتاب اور امیُک عملی نموٗنہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ موٗجوٗب چھِنہٕ أسۍ، مطلب، وۄنۍ چھِ أسۍ یہِ تھوڑا ڈِفرنشیٹ امہِ موٗجوٗب کران کہِ یِم چیٖز تِمو زبٲنۍ مُبارکہٕ سۭتۍ فرمٲے، تِم چھِ قرآن نِش بالکل تھوڑا، یُس زن قرآنُک، یہِ ہسا یہِ، انداز چھُ، اندازِ بیان چھُ، سُہ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن احادیثن اندر یا یِم تِمو کلامِ مُبارک کٔرۍ، تِمن تہٕ اتھ چھِ ڈِفرنس۔ تِم چھِ مُختٔلِف۔ تِم چھِ آسُن تہِ گژھِ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ ٹوٹلی ڈِفرنٹ۔ اور کتھو تل تہِ چھُ فِکرِ تران کہِ یتھ لِٹریچرس منٛز چھُو تۄہہِ کینٛہہ تام یتھ ونان، ییٚمہِ ساتہٕ اکھ، یہِ ہسا یہِ، کیریکٹر چھُ آسان، سُہ چھُ اکہِ طریٖقہٕ کران کتھ۔ ہاں؟ کیریکٹر وایِس چھُو تُہۍ اتھ ونان۔ آ، مےٚ اوس نہٕ یہِ دٮ۪ماغس منٛز کینٛہہ، تُہۍ چھِو اتھ کیریکٹر وایِس، تۄہہِ چھُو یہِ اکہِ لٹہِ مےٚ سۭتۍ ڈِسکس کوٚرمُت کہِ یتھ منٛز چھُ کیریکٹر وایِس آسان۔ یعنی أمِس چھُ پنُن اکھ تکیہ کلام آسان۔ کلامس منٛز چھِ أمِس آسان کینٛہہ الفاظ چھِ أمِس خاص آسان، یِم زن أمِس فیورِٹ چھِ آسان، پتہٕ چھُ سُہ تِم بار بار استعمال کران۔ یِہوٚے چھُنہ کیریکٹر وایِس، یہِ چھِ ژےٚ میانہِ کھۄتہٕ زیادٕ پاے۔ تہٕ کیریکٹر وایسہِ تل تہِ چھِ، اگر أسۍ وٕنکیٚس تہِ یتھ، یہِ ہسا یہِ، عربی لِٹریچرس اندر وٕچھو کہِ یِم زن رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ کلام چھِ، بالکل تِم چھِ سیوٚد باسان، یِم چھِ قرآن کھۄتہٕ مُختٔلِف اور تِم گژھن آسٕنۍ تہِ۔ یہِ تہِ چھُ اکھ اعجاز قرآنُک۔ سمجھ چھا یِوان؟ تو امہِ تمہیٖد پتہٕ کرٕ بہٕ سیوٚدُے اِنٹرڈیوٗس کہِ امہِ پتہٕ یۄس وحی سپدے، امہِ پتہٕ یۄس وحی سپدے، یہِ چھُ بڑٕ مزٕدار بوزُن لایق تہٕ انتہٲیی دلچسپ معاملہٕ۔ ییٚمہِ ساتہٕ أسۍ یتھ أسۍ ونو نزولی ترتیٖب اعتبار ییٚلہِ أسۍ قرآن وٕچھو، اتہِ چھِ قرآن چھِ اتھاہ گہرٲیی سمجھ یِوان تیٚلہِ۔ بہٕ چھُس نہٕ ونان ہُہ ترتیٖب چھنہٕ، نعوذ باللہ من ذالک، مطلب ترتیٖلی ترتیٖب چھِ، وہ اصل میں کتابی شکل ہے۔ لیکن اگرے کانٛہہ تدبر کرِ انسان، تدبرس منٛز ییٚمہِ ساتہٕ أسۍ قرآن انو، تو تدبر میں ہمیں، تدبر کے لیے دو چیزیں لازم ملزوم ہے۔ تدبر چھُ اَسہِ وٕچھُن کہِ أسۍ کرہاو تتھ زمانس اندر اِمیجِن پان کہِ بہٕ چھُس امہِ ساتہٕ ہُہ۔ اور پتہٕ سپدیو رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ سپدے گۄڈٕ یِتھ کٔنۍ وحی، پتہٕ سپدے یِتھ کٔنۍ وحی۔ پتہٕ وٕچھ بہٕ امیُک تاریٖخی پس منظر کیٛاہ اوس۔ پتہٕ وٕچھٕ بہٕ امیُک یِم زن اسبابِ نزول یا یتھ کینٛہہ لُکھ شانِ نزول تہِ چھِ ونان، یِم اسبابِ نزول تہِ وٕچھِ ہا بہٕ امہِ کِس کانٹیکسٹس منٛز۔ پتہٕ وٕچھِ ہا بہٕ اَمِکۍ یِم زن حروفِ تہجی چھِ، اور ییٚمہِ ساتہٕ ژٕ برونٛٹھ پککھ، مےٚ ووٚنُے ژےٚ کہِ یہِ تھاوو أسۍ أکِس خاص پیٖریڈس تام، یوٚتامَتھ ژےٚ سارنٕے تقریباً تمام حروفِ تہجین ہٕنٛز زان گژھِ کہِ یِمن کیٛاہ چھِ، عرب لُکھ کیٛاہ چھِ یِمن معنی سمجھان انڈِپینڈنٹلی، تہٕ تَمہِ سۭتۍ کٕم لیئر چھِ اَسہِ یِمن قرآنٕکۍ اَتھِ۔ اور اَتھ بارس اندر کرو أسۍ أکِس خاص مقامس تام کرو أسۍ اَتھ پٮ۪ٹھ کٲم، کیٛازِ سٲرسٕے قرآنس مُتعلق ہٮ۪کو نہٕ یہِ، نہ ہیٚکہِ یہِ سپدِتھٕے، یہِ چھُنہٕ تیوٗت، مطلب، یَتھ أسۍ وَنو کہِ تیوٗت ہیٚکہِ نہٕ اِنسان کٔرِتھ اَتھ پٮ۪ٹھ کٲم کینٛہہ۔ لیکن کوٗشِش کرو أسۍ تاکہِ ییٚمہِ ساتہٕ أسۍ برونٛہہ کُن پتہٕ پکو، یِم اَتھ باقٕے ایسپیکٹ ییٚمہِ ساتہٕ أسۍ ڈِسکور یژھو کرٕنۍ، تو تَمہِ ساتہٕ لگن اَسہِ پٔتِم آیتہِ بیٚیہِ تہٕ بیٚیہِ ضروٗرت۔ پٔتِم یُس اَسہِ ہیوٚچھمُت آسہِ، سُہ لگہِ اَسہِ بیٚیہِ تہٕ بیٚیہِ ضروٗرت۔ اور نٔے چیٖز یا پرٛانہِ منٛز بیٚیہِ کانٛہہ نوٚو چیٖز دریافت کرُن، اَتھ پٮ۪ٹھ نوٚو تدبر کرُن، نوٚو تفکر کرنٕچ کوٗشِش کرٕنۍ، تو وہ تو ہوتا رہے گا، سُہ گژھِ اَتھ سۭتۍ۔ مگر آز چھُ یہِ سمجھُن سٮ۪ٹھاہ ضروٗری کہِ یُس ایڈریس رسول اللہ صلی اللہ علیہ وسلمن سورہ علق پتہٕ کرنہٕ آو، یہِ اوس انتہٲیی خاص، یہِ اوس انتہٲیی خاص، انتہٲیی دلچسپ۔ کتھ چھا سمجھان؟ اور اتھ اندر چھُ گۄڈٕنیتھ سمجھُن یہِ، قرآن حکیمس اندر چھِ زٕ، یہِ ہسا یہِ سورہ مبارک، سورہ مزمل تہٕ سورہ مدثر۔ تتھ یُس واقعہ سپدیو رسول اللہ صلی اللہ علیہ وسلمن، یہِ ہسا یہِ غارِ حراہس اندر، یعنی ییٚمہِ ساتہٕ تِم پتہٕ گرٕ آے، پتہٕ فرمووُکھ یہِ ہسا یہِ سانہِ ماجہِ سیدہ خدیجۃ الکبریٰ سلام اللہ علیہا، تِمن فرمووُکھ زملونی دثرونی یا زملونی زملونی، یعنی مےٚ ترٲیِو کمل پٮ۪ٹھ، مےٚ ترٲیِو کمل پٮ۪ٹھ، مےٚ ترٲیِو کمل پٮ۪ٹھ۔ اور اتھ چھِ کٔرمٕتۍ نعت خوانن تہِ تعریٖف، کالی کملی والے تم پہ لاکھوں سلام، تم پہ لاکھوں سلام۔ یہ ہم پڑھتے ہیں اور اکثر بیشتر، مطلب، أسۍ ٲسۍ بچپنس منٛز یہِ پرٛیر پران۔ یعنی پرٛٮ۪تھ کانٛہہ شخص چھُ اتھ امہِ اعتبار وٕچھان کہ ان الفاظوں کی کتنی امپارٹنس ہے کہ کائناتٕکۍ مٲلکن تہٕ خٲلقن کوٚر یِموٕے القابو سۭتۍ رسول اللہ صلی اللہ علیہ وسلم، یعنی دِتُکھ ناد یِموٕے لقبو سۭتۍ۔ یعنی ییٚمہِ ساتہٕ نَیہِ وحی ہُنٛد آغاز گوٚو سورہ علق کہِ انقطاعی وحی پتہٕ، یۄس وۄنۍ نٔو وحی سپدے، سۄ سپدے یِموٕے الفاظو سۭتۍ۔ یِم الفاظ کٔڑۍ پننہِ زبٲنۍ مبارکہٕ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم۔ How great it is. اس پر کتنا سوچنے کی ضرورت ہے کہ پرٛٮ۪تھ کانٛہہ ادا یۄس رسول اللہ صلی اللہ علیہ وسلم، یۄس کیفیت اتھ اندر پٲدٕ گٔے، یہاں تک کہ تِم الفاظ یِم رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس زبٲنۍ مبارکس پٮ۪ٹھ جٲری سپدے، سُہ بنوو لقب اللہ تعالیٰ نے۔ اللہ اکبر۔ دیکھا تدبر کس طرح ہوتا ہے۔ یہِ چھُنہٕ کانٛہہ عام چیٖز کینٛہہ۔ اب اس میں بھی ایک دلچسپ مسئلہ ہے، یا ایھا المزمل، یا ایھا المدثر۔ ییٚلہِ أسۍ اتھ وٕچھان چھِ، یُس زن یا ایھا المدثر چھُ، اتھ اندر چھُ اسبابِ نزولن اندر آمُت کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، یہِ ہسا یہِ، پننِس مشغوٗل دُہہ کِس کامہِ کارس اندر، اور امہِ پتہٕ گٔے تِمن جبرائیل نظرِ، یُس مےٚ ووٚنُے کہِ یہِ اوس معموٗل سپدان۔ أتھۍ دٮ۪مٲغی حالت ٲس، أتھۍ تدبرس منٛز، أتھۍ تفکرس منٛز اوس کہِ وحی چھنہٕ یِوان کینٛہہ، انقطاعی وحی چھُ۔ یعنی اکھ ملال، اکھ اضطرابٕچ کیفیت چھِ آقائے نامدار صلی اللہ علیہ وسلم۔ اور یہِ اضطرٲبی کیفیت، اتھ اندر ووٚنُے ژےٚ مےٚ پتھ کُنتھ کہِ امہِ ساتہٕ اوس جبرائیل، یتھ أسۍ کٲشِر پٲٹھۍ ونان پان ہاوُن، اور امہِ پتہٕ ٲسِس فرماوان کہِ تُہۍ حظ چھِو نبی یا رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ یہِ واقعہ امہِ دۄہ گوٚو، عام پٲٹھۍ ٲسۍ یِم واقعہ واریاہہِ لٹہِ سپدیمٕتۍ۔ تمے موٗجوٗب چھُس بہٕ ونان کہِ ہُہ چھُ ڈِبیٹیبل پوینٹ کہِ جبرائیل کۭتیاہ لٹہِ وٕچھ تِمو تتھ حالتس منٛز۔ سمجھ چھا یِوان؟ تو اس لیے اس پہ ڈِبیٹ ہو سکتا ہے، چونکہ قرآن کے تدبر کے اعتبار چھُنہٕ یہِ وٕنکیٚس سُہ مقام کینٛہہ، تو کبھی اس پر ہم بات کریں گے اگر اَسہِ زندگی منٛز کُنہِ ساتہٕ موقعہٕ میلیو۔ ییٚتٮ۪ن چھُ وۄنۍ مسلہٕ یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ جبرائیل بیٚیہِ وٕچھ، یِم آیہِ تیزی سان گرٕ، بالکل اسی انداز سے جس انداز سے غار حرا میں پہلے واقعہ ہوا تھا، اور اس دن بھی وہ گھر آئے تھے اور انہوں نے ہماری اماں سے کہا تھا کہ زملونی زملونی، مجھے کمبل اڑھا دو، کمبل اڑھا دو۔ آج بھی وہ آ گئے اور انہوں نے کہا دثرونی دثرونی۔ جس طرح زملونی کا مطلب ہے مجھے کمبل اڑھا دو، اس طرح دثرونی کا بھی مطلب ہے کمبل اڑھا دو۔ یہ عربی کے الفاظ ہیں۔ اور اب چونکہ پہلی وحی میں زملونی ہوا ہے، سمجھ آیا؟ تو اس پر پھر سورہ مزمل آیا ایک عام حالت میں۔ اب تو وحی سٹارٹ ہو گئی سورہ مدثر سے، اور جب تھوڑے وقفے کے بعد اب نارمل رات کے وقت رسول اللہ صلی اللہ علیہ وسلم سوئے ہوئے ہیں، تو اس وقت سورہ مزمل، سمجھ آیا؟ تو یہ دن کی وحی ہے۔ کیوں دن کی وحی ہے؟ کیونکہ رسول اللہ صلی اللہ علیہ وسلم نے بالکل وہی منظر دیکھا جو غارِ حرا میں پہلی مرتبہ دیکھا تھا، اب وہی منظر دیکھا، سُے منظر وُچھ یِمو بیٚیہِ۔ اور یہِ منظر یُتھُے یِمو وُچھ، ان کو کافی وہ پہلے سے ہی اضطراب تھا، پہلے سے ہی اس کیفیت سے گزر رہے تھے، اور ان کو اس وقت بالکل ایک الگ کیفیت ہو جاتی تھی، بالکل ٲس مختلف کیفیت ٲس رسول اللہ صلی اللہ علیہ وسلم پٲدٕ سپدان۔ اور امہِ سۭتۍ چونکہ یہِ مےٚ ووٚن ژےٚ اتھ وحی اوس، سُہ پوٚر اسہِ وحی ہٕنٛدِس، توے موٗجوٗب چھِ یِم چیٖز وۄنۍ اسہِ ضروٗرت لگان کہ وحی اوس اکھ پنُن اکھ سُہ، اس کی ایک ہیبت ہوتی تھی۔ تہٕ امیُک یُس زن نتیٖجہٕ اوس نیران کہ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فیٖل کران خوف۔ کیٛاہ ٲسۍ کران؟ خوف ٲسۍ فیٖل کران۔ اور امہِ ساتہٕ ٲس یہِ، یہِ اوس نہٕ نارمل ایونٹ کینٛہہ، یہِ اوس وۄنۍ ہُمہِ ایونٹ پتہٕ گۄڈٕنیُک بیٚیہِ ایونٹ۔ سمجھ چھا یِوان؟ تو اس وقت بھی کافی شدت اس بات میں تھی۔ لہذا رسول اللہ صلی اللہ علیہ وسلم آئے گھر اور یِمو فرمو سانہِ ماجہِ بیٚیہِ بالکل اس دن کی طرح۔ اب یہ وہاں سے سیدھے یہاں آ کے نہیں ہوا، بلکہ بیچ میں کتنے مہینے ہو گئے؟ 6 مہینے۔ اب 6 سے 2.5 سال تک اب ایسی کیفیت، یِہے کیفیت روٗز۔ اور امہِ پتہٕ آو یہِ معاملہٕ، اور امہِ پتہٕ یُس یِم آیتہٕ اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلمن مرحمت کرِ، تِم آسہٕ پانٛژھ آیتہٕ آسہٕ یِم تہِ، بیٚیہِ پانٛژھ آیتہٕ۔ اور یِم پانٛژھ آیتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِمن پانٛژن آیتن اندر کیٛاہ آیہِ رسول اللہ صلی اللہ علیہ وسلمن، کیٛاہ آیہِ ساروی کھۄتہٕ اہم میسیج کیٛاہ آیہِ اتھ منٛز؟ ہۄتھ منٛز وٕچھ اَسہِ، تتھ منٛز آیہِ علمٕچ باوتھ کرنہٕ، تتھ منٛز آیہِ اقراہٕچ باوتھ کرنہٕ، تتھ منٛز آیہِ کلمٕچ باوتھ کرنہٕ۔ یعنی یِنہٕ وٲلِس وقتس منٛز یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تۄہہِ نِش یہِ وحی یِیہِ، تۄہہِ چھِ یِم چیٖز تھاوٕنۍ پریپیئر۔ تو وہ پریپریشن کلیئر ہو گئی۔ اب یتھ أسۍ ونو کہ وۄنۍ سپدیو بیٚیہِ حکم، وۄنۍ سپدیو بیٚیہِ امر، وۄنۍ سپدیو بیٚیہِ آرڈر جبرائیل علیہ السلامس، اب جاؤ، اب تیاری مکمل ہے، اب جائیے۔ اور اب جب وہ آ گئے تو رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گرِ امہِ ساتہٕ کھۄرٕ شۄر یتھ أسۍ ونان چھِ، صلی اللہ علیہ وسلم، کمبل اوڑھے ہوئے بیٹھے ہوئے۔ بازرس منٛز کیٛاہ چھُ واقعہ سپدیومُت؟ جبرائیل علیہ السلام انہوں نے پھر دیکھا اور وۄنۍ آے یِم گرٕ اور گرِ شۄنٛگۍ یِم کملہِ تل۔ اکثر بیشتر سُہ شخص یُس انتہٲیی سُہ تذبذب کِس شکارس اندر چھُ آسان یا انتہٲیی ییٚمِس کُنہِ اعتبار چھُ آسان کانٛہہ مسلہٕ، تٔمِس چھُ اکثر بیشتر یہِ چیٖز گژھان، یا ہیبت آسہِ یا امہِ اندازٕچ کانٛہہ کیفیت آسہِ، یہِ تو وہ شخص جو ہے، یہِ تٔمِس چھُ کام گژھنُک آسان اکوے طریٖقہٕ۔ سُہ کیٛاہ چھُ آسان؟ کہ تھوڑا سستا لے، آرام کرے، اپنے آپ کو ریسٹ دے۔ یِہوٚے کرنے آئے رسول اللہ صلی اللہ علیہ وسلم۔ اس میں بھی انہوں نے ہمیں سکھایا، اس میں بھی سکھایا کہ جب پریشانی کے عالم میں ہو، اس طرح کی کیفیت ہو، تھکاوٹ محسوس ہو رہی ہو، سستا لو، لیٹ جاؤ، اس کیفیت کو نکلنے دو اپنے دماغ سے۔ اور رسول اللہ صلی اللہ علیہ وسلم چھِ گرِ تشریف فرما اور یِم چھِ شۄنٛگِتھ۔ کتھ تل چھِ شۄنٛگِتھ؟ کملہِ تل چھِ شۄنٛگِتھ۔ اور اللہ تعالیٰ سٕنٛدۍ فرشتن کوٚر ناد، بعد اعوذ باللہ السمیع العلیم من الشیطان الرجیم، بسم اللہ والصلاة والسلام علی رسول اللہ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، یا ایھا المدثر، قم فانذر، وربک فکبر، وثیابک فطہر، والرجز فاہجر۔ کٔژ آیتہٕ چھِ یِم؟ پانٛژھ۔ اتھ منٛز وٕچھکھ ژٕ، اگرے ژٕ پٔتمِس سنکھ، پٔتمٮ۪ن پانٛژن آیتن سنکھ، تتھ اندر یُس اللہ تعالیٰ ہن پنُن ناو ظٲہِر، نامِ اقدسو منٛز یُس نامِ اقدس اللہ تعالیٰ ہن ظٲہِر کوٚر، that was رب۔ اب اس میں دیکھو کیا ہے۔ یتھ اندر چھا کُنہِ جایہِ تمہِ ورٲے بیٚیہِ کانٛہہ ناو؟ پھر رب ہے۔ پانٛژھ چھِ آیتہٕ، بہٕ چھُس تدبر ژےٚ ہیٚچھناوان۔ پانٛژھ چھِ آیتہٕ، سینٹرس منٛز چھُ رب۔ بیٛاکھ چیٖز ہاوے۔ انگریزیس منٛز چھےٚ پاے پیلنڈرام کتھ چھِ ونان؟ پیلنڈرام سنا ہے کبھی؟ اگر أسۍ ریس کار لیکھو، کیٛاہ لیکھو؟ یۄس اتھ سپیلنگ چھِ بنان، ہورٕ تہِ چھِ سۄے بنان، یورٕ تہِ چھِ سۄے بنان۔ اتھ چھِ پیلنڈرام ونان۔ کیٛاہ چھِ اتھ ونان؟ یُس یتھ اندر چھُ اللہ تعالیٰ ہن یہِ آیت کٔرمٕژ، وا کو چھوڑو آپ، ربک فکبر، ربک چھُ پیلنڈرام۔ پٔتۍ وَے پرتن یا برونٛٹھ وَے پرتن، ژٕ وٕچھ۔ را را، با با، کا کا، اور بیچ میں فا۔ اب ایسے کرو تو یہ فکبر پھر ہو جائے گا، ایسے کرو تو فکبر پھر۔ کٔرۍ زِ پتہٕ یہِ، it's a palindrome۔ اس کا کیا مطلب ہے؟ وربک فکبر، پننِس خداے سٕنٛز کر کبریائی بیان۔ اب پیلنڈرام، ہاں۔ جیسے بھی ہو، کام آپ کا یہ ہے کیٛازِ اصلاً چھُ اصوٗلی طور کیٛاہ چھِ اسلامٕچ ضروٗرت دُنیاہس؟ کبریٲیی گژھِ ظٲہِر۔ ییٚلہِ خۄداے سٕنٛز کبریٲیی ظٲہِر گژھِ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ وَن سا، تَمہِ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ أسۍ تکبیٖر، اکبر، کبیٖر، کبیٖر الکبیٖر، صرف اور صرف خۄداے یوت مانون۔ بہٕ چھُس وَنان کِتھ کٔنۍ چھِ کران تدبر۔ بہٕ چھُس نہٕ اَتھ کران ٹرانسلیشن کینٛہہ۔ بہٕ چھُس ژےٚ ہاوان یہِ کِتھ کٔنۍ چھُ تدبر، کِتھ کٔنۍ چھُ گژھان قرآنس۔ بہٕ چھُس ژےٚ میتھڈالجی پرناوان۔ أسۍ کرو تہِ وٕنۍ اَتھ پٮ۪ٹھ، کرو أسۍ الفاظن ہُنٛد تدبر۔ یعنی اللہ تعالیٰ سُنٛد چھُ کلام، اَتھ پٮ۪ٹھ چھُ گۄڈٕ سونٛچُن، یہِ کیٛاہ، یہِ کِتھ کٔنۍ، یِم کیٛاہ الفاظ، یِمن کیٛاہ مطلب، حرفِ تہجین کیٛاہ مطلب، آیتس کیٛاہ مطلب، اَتھ منٛز کیٛاہ میسیج، اَتھ کیٛاہ اصل ترجمہٕ، وۄنۍ کٕم اَتھ یِم لیر، سمجھ چھا یِوان؟ ییٚلہِ أسۍ اَتھ چیٖزس پٮ۪ٹھ، مےٚ ژھُن ہورٕ تہِ ترٛٲیِتھ زٕ آیتہٕ، یورٕ تہِ ترٛٲیِتھ زٕ آیتہٕ، بہٕ ژاس اَتھ منٛزس گۄڈٕ۔ کیٛازِ؟ بہٕ کیٛازِ ژاس اَتھ منٛزس؟ گۄڈٕ ترٛوو اَسہِ سورہ علق أتتھٕے۔ أسۍ کوٚت وٲتۍ؟ یہِ ترٛووا مےٚ، مےٚ کٔرا زیادتی اَتھ سۭتۍ کِنہٕ یہِ چھُ اللہ تعالیٰ ہن کوٚرمُت؟ یہِ چھُ اللہ تعالیٰ ہن کوٚرمُت۔ ییٚلہِ بہٕ تدبر کرٕ، مےٚ گژھِ اکھ طریٖقہٕ یہِ تہِ آسُن کہِ اللہ تعالیٰ ہن کِتھ کٔنۍ سوٗز یہِ۔ بہٕ وٕچھِ ہا تَتھ کیٛاہ مَزٕ، تَتھ کیٛاہ ربط پانہٕ ؤنۍ پٔتمِس تہٕ برونٛٹھمِس۔ تدبر گوٚو، یہِ چھُ درٛامُت دا با را منٛز۔ یُس پتھ کُن سایڈ چھُ آسان اِنسانس، تٔتھۍ چھِ وَنان، اس کو دُبر کہتے ہیں، پچھلے والے حصے کو دُبر کہتے ہیں۔ تدبر چھُ اَمی منٛز درٛامُت، یعنی اَتھ پٔتۍ کِنۍ کیٛاہ، سمجھ آو یا؟ سُے لفظ چھُ، سۄے ٹٔرم چھِ کٔرمٕژ قرآنن استعمال۔ افلا یتدبرون القرآن ولو کان من عند غیر اللہ لوجدوا اختلافا کثیرا۔ کاش کہِ یہِ تدبر تُہۍ کٔرِو، تۄہہِ ترِ پانے فکرِ کہِ اگر یہِ قرآن اللہ تعالیٰ ہس ورٲے کٲنٛسہِ بیٚیہِ کٲنٛسہِ ہٕنٛدِ طرفہٕ آسہِ آمُت، تیٚلہِ آسہِ اتھ منٛز خبر کوتاہ اختلاف۔ تۄہہِ کرِ ہے کنفیوٗز۔ یہِ کرِ نہٕ کنفیوٗز کینٛہہ، ییٚلہِ قرآنُک تدبر کرو۔ اگر قرآنس نارمل ریڈنگ کرو، مے بی کنفیوٗجن ہو سکتا ہے، مے بی۔ واریاہ لُکھ چھِنہ وَنان، "ہتہٕ حظ مےٚ پَریو، مگر مےٚ پَریو ٹرانسلیشن، ژےٚ آسہِ واریاہَن نِش بوٗزمُت۔ تیوٗت چھُنہٕ مےٚ یہِ سَمجھ یِوان، یِتھ کٔنۍ ٹرانسلیشن، یہِ کَتہِ یی ٹرانسلیشن سَمجھ؟ تیٚلہِ آسہِ ہا ٹرانسلیشنَس منٛز بیٛاکھ کِتاب سۭتۍ ؤژھمٕژ، دُنیہِچَن سارنٕے کِتابَن ہُنٛد ٹرانسلیشن، سارنٕے لینگویجَن ہُنٛد ٹرانسلیشن آسہِ خۄدا صٲبَن سۭتۍ سوٗزمُت۔ ہتہٕ سا یہِ گوٚو چیٖنہٕ والٮ۪ن، یہِ گوٚو امریکہ والٮ۪ن، یہِ گوٚو تُرکِستان والٮ۪ن، یہِ گوٚو پٲکِستان والٮ۪ن، یہِ گوٚو ہِندُستان والٮ۪ن، یہِ گوٚو فلانٮ۪ن، یہِ گوٚو کٲشرٮ۪ن تہٕ یہِ گوٚو عربن۔ نہیں، ایسا نہیں ہوا۔ تیٚلہِ کیٛاہ گوٚو اَتھ منٛز؟ یہِ گوٚو أکِس سٹینڈرڈ لینگویج منٛز۔ أتھۍ سٹینڈرڈ لینگویج چھُ اَسہِ تدبر کرُن۔ اور بہٕ چھُس وَنان، ییٚلہِ أسۍ ہُمن پانٛژن آیتن، پٔتمٮ۪ن پانٛژن آیتن سَنو، وۄنۍ سَنو برونٛٹھمٮ۪ن پانٛژن آیتن، یۄس کڑی یِمن پانہٕ ؤنۍ جوڑان چھِ، سۄ کڑی چھِ رب۔ اقرأ باسم ربک الذی خلق۔ أمۍ سٕنٛدِ ناوٕ سۭتۍ پَر۔ اقرأ وربک الاکرم۔ وربک فکبر۔ وۄنۍ گٔیی زان ژےٚ اللہ تعالیٰ سٕنٛز۔ کیٛاہ زان گٔیی؟ کہِ اللہ تعالیٰ ہَس چھِ نامِ مُبارک۔ تٔمۍ سٕنٛدِ ناوٕ سۭتۍ ییٚلہِ تہِ ژٕ پَرکھ، اَگُر چھُے علمس یِہوٚے، اینکر چھُ اَمیُک یِہوٚے۔ اتھ ناوس کر تھپھ تہٕ لگا ڈُبکی، ڈوبے گا نہیں، تو موتی ڈھونڈ کے لائے گا، ٹھیک۔ وربک الاکرم، سُہ چھُ بابرکت یزتہٕ وول، ٹھیک۔ وۄنۍ کیٛاہ شوٗبٮ۪س تیٚلہِ؟ وۄنۍ کیٛاہ شوٗبہِ تٔمِس؟ کبریٲیی تٔمۍ سٕنٛز، بڑٲیی تٔمۍ سٕنٛز کرٕنۍ۔ ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛز بڑٲیی کرکھ، کیٛاہ کرکھ؟ اَمہِ سۭتۍ کیٛاہ، باے ڈیفالٹ کیٛاہ نیرِ نتیٖجہٕ اَمیُک؟ کہِ اللہ تعالیٰ ہَس گژھو أسۍ کلوز تَمہِ سۭتۍ۔ اگر حمد کرہوس، تَمہِ سۭتۍ گژھو نا؟ اللہ تعالیٰ ہن کیٛازِ ووٚن نہٕ حمد کٔرِو؟ تٔمۍ کیٛازِ ووٚن تُہۍ کٔرِو کبریٲیی میٲنۍ، تُہۍ کٔرِو بڑٲیی میٲنۍ؟ یہِ چھُنہ سونٛچُن اَسہِ؟ یِم چیٖز چھِ وۄنۍ کرٕنۍ رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ وحی ٲس سپیسِفایڈ اَمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر صرف اَمیُک اظہارٕے یوت، ہے، مےٚ سۭتۍ گوٚو یِتھ کٔنۍ واقعہ۔ ابھی ان کو حکم نہیں ملا تھا۔ اب اس میں حکم ہے، حکم ہے۔ سُہ پوٚر نہٕ اَسہِ کینٛہہ، سُہ چھُ یہِ کہِ قم فانذر، ؤتھِو تھوٚد تہٕ کھوژنٲیہُکھ لُکھ، انذار کٔرِو، لُکن ؤنِو یہِ کتھ۔ مگر وربک فکبر، پننِس اللہ تعالیٰ ہس، پننِس خۄداے سٕنٛدِس، یُس رۄب، ییٚمہِ سٕنٛز ژےٚ آلریڈی علم دِنہٕ چھُے آمُت وۄنۍ، ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ ژےٚ پوٚرُتھ، ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ ژےٚ ییٖتۍ رٮ۪تھ کٔڑِتھ یا یوٗت کال کوٚڑُتھ انقطاعی وحی ہٕنٛدِس حالتس اندر، وۄنۍ چھُے ژےٚ کرُن تٔمۍ سٕنٛز کبریٲیی بیان۔ اللہ تعالیٰ سٕنٛز تمہیٖد، اللہ تعالیٰ سٕنٛز، یہِ ہسا یہِ، تسبیح بیان کٔرِتھ گژھو نہٕ أسۍ خۄدایَس کلوز۔ مگر ییٚتہِ کیٛاہ وَننہٕ؟ نہ چھِ تمہیٖدٕچ ذِکِر، نہ چھِ حمدٕچ ذِکِر، نہ چھِ تسبیح ہٕنٛز ذِکِر۔ ییٚتہِ کَمِچ ذِکِر چھِ؟ ییٚتہِ چھِ تکبیٖرٕچ ذِکِر۔ فکبر، تکبیٖر کٔرِو، اللہ اکبر پٔرِو۔ سمجھ چھا یِوان؟ سُہ گوٚو تکبیٖر کَرُن، کبریٲیی بیان کَرٕنۍ اللہ تعالیٰ سٕنٛز۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ کلوز گژھنٕکۍ چھِ بے شُمار ہُہ، یَتھ چھُ اکھ خاص پرپز۔ یُس یَتھ أسۍ وَنو کہِ تھمب چھُ یَتھ دیٖنَس، مین ستوٗن یُس ییٚمہِ دیٖنُک چھُ، سُہ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان۔ مگر یُس تَمہِ ستوٗنُک دَرٮ۪ر چھُ اصلاً، یُس تَمہِ ستوٗنُک دَرٮ۪ر چھُ، سُہ چھُ اگر ژےٚ اللہ تعالیٰ سٕنٛز کبریٲیی پٮ۪ٹھ آسہِ یقیٖن۔ کیٛازِ؟ ایٖمان چھِ أسۍ وَنان کہِ اللہ تعالیٰ ہسا چھُ ییٚمہِ کایناتُک خۄداے، تٔمِس وَرٲے چھُنہٕ کٕہٕنۍ۔ یہِ گوٚو ایٖمان۔ یہِ گوٚو ایٖمان۔ مگر اَتھ ایٖمانَس چھُ تیٚلہِ دَرٮ۪ر، اگر ژٕ مانان چھِہن ساروی کھۄتہٕ کبیٖر الاکبر یا اکبر الاکبر۔ ییٚلہِ کُس ژٕ مانہِ ہن؟ اَمہِ سۭتۍ کیٛاہ گژھِ؟ یِم تہِ ژےٚ برونٛٹھ کَنہِ وۄنۍ یہِ وَنن، ہے، بہٕ چھُس بوٚڑ، سُہ کھسہِ نہٕ وۄنۍ ژےٚ چِکارَس کینٛہہ۔ آ، اب کیا فائدہ ہے اس کا؟ فائدہ یہ ہے کہ دُنیہٕکیو تمام یِم تہِ بٔڑۍ، یِم تہِ آز تام باسان ٲسی، ان سے برات۔ کوئی بڑا نہیں اللہ کے سامنے۔ اور وہ آپ کے ساتھ ہے، آپ اٹھو، اب ملاؤ اس کے ساتھ۔ وۄنۍ چھَنہٕ ژےٚ کٲنٛسہِ برونٛٹھ کَنہِ جُکنٕچ تہٕ کٲنٛسہِ کھوژنٕچ ضروٗرت۔ کیٛازِ؟ ربک فکبر، اس کی کبریائی بیان کرو۔ جہاں بھی جاؤ، یہ کہو، یار، آپ بڑے نہیں ہو، وہ بڑا ہے۔ اچھا، وۄنۍ چھُ یہِ چھُ منطقی اعتبار تہِ لُکھ سمجھاوٕنۍ۔ یَتھ منٛز چھُ وۄنۍ یُتُے یوت کہِ ژٕ وَنکھ اللہ تعالیٰ چھُ بوٚڑ۔ یہِ چھُ اَتھ منٛز اِمبیڈِڈ کہِ کِتھ کٔنۍ کَرو وۄنۍ خۄداے سٕنٛز کبریٲیی۔ یہِ دی عمل، اَتھ چھُ عملی ثبوٗت دیُن۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم سۭتۍ گژھن وۄنۍ تِم واقعات، ییٚتٮ۪ن تِمن لُکھ کَنفرنٹ کَرن، مگر تِمن کیٛاہ چھُ فٔرٕم بِلیٖف کَمیُک تھاوُن؟ مےٚ چھِ صرف اور صرف کبریٲیی اللہ تعالیٰ سٕنٛز مانٕنۍ۔ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد بجر تہٕ تھزر تسلیٖم کرُن اللہ تعالیٰ ہَس برونٛہہ کَنہِ کینٛہہ۔ اگر کانٛہہ اَتھ چیٖزَس، پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ پَنٕنۍ پوزیشن آسان۔ ٹھیک ہے، سب کی اپنی پوزیشن ہے۔ ٹھیک ہے، لوگ بھی بڑے ہیں، ہمارے بڑے بھی بڑے ہیں، وہ بھی بڑے ہیں، یہ بھی بڑے ہیں، لیکن اصل بڑا کون ہے؟ اس کے ساتھ کوئی کمپرومائز نہیں۔ تو یہ اس کا کرکس ہے، یہِ چھُ اَتھ اینکر اَتھ یِمن پانٛژن آیتن۔ کیٛاہ چھُ یِمن یہِ اینکر؟ جس کو پکڑ کے آپ پچھلی وحی کے ساتھ مل سکتی ہو۔ اَتھ سۭتۍ چھِ پٔتِم وحی تہِ گژھان کنیکٹ، اَتھ سۭتۍ چھِ برونٛٹھِم وحی تہِ گژھان کنیکٹ۔ کیٛازِ اَتھ منٛز چھُ سُہ اینکر موٗجوٗد، یُس اَسہِ ہوٚتہِ وُچھ، دو دفعہ اس میں دیکھا اور یہاں ایک دفعہ ہے۔ اور تَتہِ اوس، یُس مےٚ سُہ وَنیٛاو رِنٛگ پیٹٲرٕن، تَتھ مُتعلِق کَرے اَسہِ کَتھ۔ سُہ رِنٛگ پیٹٲرٕن اوس تَتہِ تٔتھۍ رۄبَس أنٛدۍ أنٛدۍ نَژان۔ ٹھیک؟ اور یہاں پر پیلنڈروم اس کے ارد گرد گھوم رہا ہے۔ یعنی آپ جیسے بھی ہو، کیا کرنا ہے آپ کو؟ کیٛاہ چھِ ژےٚ کَرٕنۍ؟ کسی بھی سچویشن، ژٕ کَتھ تہِ گِردابَس منٛز آسَکھ، پیلنڈرومُک مطلب چھُ یی۔ اور وا کا کیا مطلب ہے؟ وصل۔ اس میں کھو جاؤ۔ کیا مطلب ہے اس کا؟ اس چیز میں کھونا ہے۔ کس چیز میں؟ وۄنۍ ییٚمہِ اوترٕ وصل کرُن گوٚو راونُے أتھۍ منٛز۔ سمجھ چھا یِوان؟ اب دیکھو، صلاح کو دیکھو۔ وٕنہِ چھِنہٕ أسۍ، وٕنہِ وٲتی نہٕ أسۍ صلاحس نِش۔ تھوڑا سا میں آپ کو بتاؤں۔ ییٚمہِ ساتہٕ ژٕ کھڑا چھکھ آسان، نظر کۭژاہ آسان یَلہٕ؟ ییٚمہِ ساتہٕ أسۍ قیامس منٛز چھِ آسان، نظر چھِ سٲرٕے یَلہٕ۔ مگر اَسہِ کیٛاہ حُکُم؟ سجدس کُن تھٲیِو نظر، سجدٕ جایہِ کُن تھٲیِو نظر۔ وۄنۍ مگر سٹل کوتاہ یِوان اَسہِ اَتھِ؟ واریاہ ایریا۔ پھر آپ جھکتی ہو، ژٕ چھکھ وۄنۍ جُکان۔ نظر چھا ژھۄٹان کِنہٕ یہِ چھِ کھُلہٕ گژھان؟ یہِ چھِ ژھۄٹان، کم گژھان۔ ہمیں پھر کہاں کے لیے رکھنا ہے؟ پنُن توجہ کوٚت چھُ تھاوُن؟ سجدے جائے۔ اب آپ کہاں گئی برابر؟ سجدے میں نظر فنش۔ کیا مطلب ہے اس کا؟ وصل۔ مل گئے آپ۔ یعنی ییٚمہِ ساتہٕ ژٕ کھڑا چھُکھ، کائناتس منٛز چھُکھ، قم، کھڑے ہو جاؤ۔ You have to face everything. فانذر۔ اس کو بھی بولنا ہے، "او یار، تم بھی اس سے ڈرو، تم بھی اس سے ڈرو، تم بھی۔" So that is فانذر۔ سمجھ آئی؟ وربک اور اللہ کی بڑائی سب کے سامنے بیان کرنی۔ مے بی یُس اَتہِ سماجُک پیٚژِ ڈار چھُ، کھڑ پونٛچھ چھُ، تٔمِس ساری سمجھ چھا یِوان؟ اَمہِ خٲطرٕ کیٛاہ چھُ؟ مستحکم رہنا ہے، وہ کم میں ہے۔ اَتھ کیٛاہ چھُ گۄڈٕنٮ۪تھ مطلب، ییٚلہِ أسۍ توٚتَن گژھو، وٕنۍ کوٚر نہٕ اَسہِ آیتَس پٮ۪ٹھ تدبر سٹارٹ کینٛہہ، بہٕ چھُس صرف ژےٚ وَنان، پٔتمِس یُس اَسہِ پوٚر، اَتھ تہٕ اَتھ کیٛاہ کنیکشن پانہٕ ؤنۍ، اس کا اینکر کہاں چھپا ہوا ہے؟ اَسہِ کَتھ چھِ تھپھ ژھٕنٕنۍ، پَتہٕ چھُ یہِ سمجھاوُن، پَتہٕ چھُ یہِ رلاوُن۔ تھوڑا سا آگے بڑھو، سینٹر میں آ جاؤ اس کے، سینٹر میں آپ کو رب ملے گا۔ اس کو پکڑو، پیچھے کی طرف دیکھو، آگے کی طرف دیکھو، آپ کو بہت کچھ ملے گا یہاں۔ ٹھیٖک چھا؟ وۄنۍ ییٚلہِ ژےٚ یہِ میلیوٕے، وربک فکبر، ییٚمہِ ساتَن ژٕ کبریٲیی اللہ تعالیٰ سٕنٛز بیان کٔرٕتھ، یا ییٚمہِ ساتَن ژٕ اللہ تعالیٰ سٕنٛز کبریٲیی بیان کَرٮ۪کھ، تو اس وقت آپ کو اس پر قائم دائم رہنا ہے، کھڑے رہنا ہے اس پر۔ تو اس کا کیا مطلب ہے؟ اَمیُک چھُ امپلائیڈ میٖنِنٛگ چھِ وۄنۍ اَمِچ، یۄس مےٚ ہۄتھ ؤنۍ ژےٚ کہِ ییٚلہِ أسۍ کٲنٛسہِ ہٕنٛز کبریٲیی بیان چھِ کران، اَمیُک ایپلائیڈ میٖنِنٛگ چھِ یہِ، اَمیُک معنی تہٕ مُدعا چھُ یہِ کہِ یِم تہِ باقٕے بٔڑۍ آسن، تِم گژھن ناراض، یا تِمن ہٕنٛز گژھِ نفی۔ تَتھ سماجس اندر، یتھ اندر پرٛٮ۪تھ کٲنٛسہِ پانس نِش چھُ پنُن پنُن بوٚڑ تسلیٖم کوٚرمُت، پرٛٮ۪تھ کانٛہہ چھُ پننِس پننِس أکِس بٔڑِس مانان، تِمن گوٚوا چیلنج کِنہٕ نہ؟ اب اگر چیلنج ہوا تو اب اس چیلنج کو کس کو سامنا کرنا؟ یہِ کٔمِس چھُ یہِ چیلنج وٕچھُن؟ نبی صلی اللہ علیہ وسلم۔ تو اس کے لیے پہلے ہی اس سے کہا گیا، آپ نہیں ڈرنا، پیچھے آؤ آپ، آپ ڈرانا۔ سمجھ آئی نا؟ You are enjoying it. کیٛازِ؟ وہ کبریائی والا رب جو ہے، آپ اس سے ملے ہوئے ہیں، وا کا وہ فائدہ دیتا ہے وہاں پر، وصل ہے اس کے ساتھ، وہ آپ ہی کے ساتھ ہے۔ مختصر سا تعارف میں نے آپ کو اس کا دیا۔ ہم نے تدبر نہیں کیا، نہ لفظی مطلب پر گئے، میں نے صرف آپ کو اینکر پکڑ کے دکھا دیا کہ اس کا اینکر کہاں چھپا ہوا ہے اور اتھ کیٛاہ پٔتمہِ وحی سۭتۍ کیٛاہ اتھ پانہٕ ؤنۍ تعلق۔ اور اس چیز کو انشاءاللہ ہم اگلے والے نیکسٹ پروگرام میں اس کو ہم جاری رکھیں گے۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. السلام عليكم ورحمة الله.